أمِس مٲلِس کٔرِو قدر، یُس پننہِ جوٲنی منٛز ژۄن ژۄن بچن پالان، ژۄن بچن پالان۔ ریڈس پٮ۪ٹھ، معموٗلی دُکانس پٮ۪ٹھ کڑٕ پھٔلۍ کٕنان، ریڈٕ چلاوان، مٔزوٗرۍ کران، ژۄن اولادن پالان۔ یِم ژور اولاد ییٚلہِ بالغ گژھن، یِمن ژورن اولادن چھُنہٕ کُن مول پلان کینٛہہ۔ ژورن اولادن چھُنہٕ کُن مول پلان کینٛہہ، کُنہِ موج پلان کینٛہہ۔ نیٚچوٗ چھُ doctor, engineer, teacher, lecturer, professor. کیٛاہ شوٗب چٲنِس لیکچرر آسنس، انجینئر، ڈاکٹر آسنس؟ مول چھُنہٕ رُچھان۔ مٲلِس چھَنہٕ 10 رۄپیہِ چندس آسان کینٛہہ۔ تٔمِس مٲلِس کوٗت پچھتاوا آسہِ گژھان، أمِس بُجرس منٛز اولادس بار بار پیٚیہِ وَنُن، مےٚ چھِ 10 رۄپیہِ ضروٗرت، 100 رۄپیہِ ضروٗرت۔ پننٮ۪ن ضروٗریاتن پٮ۪ٹھ چھِ أسۍ لَجہِ بوٚد رۄپیہِ خرچان۔ گاڑٮ۪ن ہٕنٛدۍ اخراجات، موبایل فون، اَمِکۍ اخراجات، بچن ہٕنٛدۍ اخراجات۔ أسۍ چھِ ساس ساس رۄپیہِ فونس ریچارج ترٛاوان، مگر مٲلِس چھِنہٕ 1000 رۄپیہِ دِوان۔ کیٛاہ شوٗب چٲنِس ٹیٖچر آسنس، لیکچرر آسنس؟ ژےٚ کیٛاہ پوٚرمُت؟ ژٕ کَمیُک ڈاکٹر؟ ژٕ کَمیُک انجینئر؟ چٲنۍ مورالٹی کتہِ؟ چٲنۍ اخلاقیات کتہِ؟ ژےٚ نے مول چھُتھ نہٕ پرٛزنومُت۔ نوٚو ؤری چھُ اَسہِ یہِ پیغام دِوان۔ حقوق العبادس کیٛاہ اہمیت؟ ژٕ چھُکھ نماز گُزار، مگر ہمسایس چھُکھ تکلیف دِوان۔ ژٕ چھُکھ نماز گُزار، مول موج چھُے ہٮ۪ن ودناوان۔ ژٕ چھُکھ نماز گُزار، کاربارس منٛز چھُکھ لوٗکن دھوکہٕ دِوان۔ ژٕ چھُکھ نماز گُزار تہِ، ژٕ چھُکھ پانس مُسلمان تہِ ونان، مگر سوٗد تہِ چھُکھ کھٮ۪وان۔ بینکس سۭتۍ چھُے لین دین تہِ۔ ژٕ چھُکھ نماز گُزار تہِ، مُسلمان تہِ چھُکھ پانس ونان، مگر حرام ییٚتٮ۪ن پیٚیی تتٮ۪ن چھُکھ کھٮ۪وان۔ مسلم شریفس منٛز چھِ روایت، بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ صحابن فرمووُکھ، تۄہہِ چھا پتہ میانہِ اُمتُک مفلس کُس چھُ؟ صحابو کوٚر عرض، ییٚمِس نہٕ دینار تہٕ درہم آسن، یِہوٚے گوٚو مفلس۔ یُس بیٚچھوُن آسہِ، گداگر آسہِ۔ نبی علیہ السلامو فرموو، یہِ چھُنہٕ میانہِ اُمتُک مفلس۔ میانہِ اُمتُک مفلس چھُ سُہ صاحب یُس قیامت کہِ دۄہ کھڑا یی کرنہٕ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ أمِس آسہِ نماز تہِ، أمِس آسہِ روزٕ تہِ، أمِس آسہِ حج تہِ، أمِس آسن اعمال صالحات تہِ، اَمہِ باوجوٗد گژھِ یہِ جہنمس اندر دٲخل۔ نبی علیہ السلامو فرمو، سبب کیٛاہ بنہِ؟ یہِ بنہِ جہنمس دٲخل گژھن والیو اندر۔ ییٚلہِ أمۍ سٕنٛدِ جنتُک فٲصلہٕ یی بوزناونہٕ، پٔتۍ کِنۍ گژھِ آلو، بار الہا، یہِ کھوٚت جنتس، أمۍ چھُ ظُلم کوٚرمُت مےٚ پٮ۪ٹھ دُنیاہس اندر۔ تۄہہِ چھا باسان ظٲلمن ترٛایہِ اللہ تعالیٰ؟ ہمسایس حق کھٮ۪نہٕ وول، بٲیِس ظُلم کرن وول، بیٚنہِ ہُنٛد حق ہڑپ کرن وول، مٲلِس ماجہِ سۭتۍ زیادتی کرن وول، رشتہٕ دارن تکلیف دِنہٕ وول، ظُلم تہٕ جبر کرن وول۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تُلمٕتۍ ستم چھِ کۭتیاہ، نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ تُلمٕتۍ ستم چھِ کۭتیاہ نبیَن سانہِ باپتھ۔ پرٛٮ۪تھ وِزِ تِمن ستاوان اوس اُمتُک غم۔ پرٛٮ۪تھ وِزِ تِمن ستاوان اوس اُمتُک غم۔ سجدن اندر چھُ ووٚدمُت نبیَن سانہِ باپتھ۔ سجدن اندر چھُ ووٚدمُت نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ اتھٕ روٚٹ کران غریبس بیٚیہِ شفقت یتیمس۔ اتھٕ روٚٹ کران غریبس بیٚیہِ شفقت یتیمس۔ عملن چھُ ہیٚچھنومُت نبیَن سانہِ باپتھ۔ عملن چھُ ہیٚچھنومُت نبیَن سانہِ باپتھ۔ اوٚش ہورمُت چھُ چشمو نبیَن سانہِ باپتھ۔ حمد و ثنا، بزرگی، برتری رب العالمینس حق تہٕ سزاوار۔ یس اللہ تعالیٰ ہس علاوٕ نہ کانٛہہ لائق بندگی، نہ کانٛہہ لائق عبادت۔ درود و سلام ٲسِن داناء سبل، ختم الرسل، سید الثقلین، امام القبلتین، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، اللہ تعالیٰ سُنٛد شُکُر، اسہِ کوٚر اللہ تعالیٰ ہن اکھ نوٚو ؤری عطا۔ اسہِ دیُتُن بیٚیہِ اکھ موقعہٕ، أسۍ ہٮ۪مو پننہِ زندگی ہُنٛد جٲیزٕ، گۄناہو نِش کرو توبہٕ اور پنُن آخرت بناوو بہتر۔ اسلام چھُ اسہِ وقتٕچ قدر ہیٚچھناوان۔ یہِ وقت چھُ اللہ تعالیٰ سٕنٛز سۄ نعمت، ییٚلہِ یہِ گُزران چھُ، امیُک اکھ لمحہ تہِ چھُنہٕ دوبارٕ واپس یِوان۔ قرآن مجیدس اندر چھُ اللہ تعالیٰ وقتُک قسم کھٮ۪تھ انسانس خبردار کران۔ بسم اللہ الرحمن الرحیم۔ والعصر ان الانسان لفی خسر۔ زمانُک چھُم قسم، واو چھُ حرفِ قسم۔ حرفِ قسم چھِ ژور۔ یِم چھِ یاد تھاوٕنۍ سہل۔ اردوَس منٛز چھُ لفظ بوتل، بے واو تہ تہٕ لام۔ بس ذہنس منٛز چھُ لفظ بوتل تھاوُن، یِمے چھِ ژور حرفِ قسم۔ باللہ، واللہ، للہ، واللہ، یِم چھِ حرفِ قسم۔ رۄب چھُ زمانُک قسم ہاوان۔ زمانُک چھُم قسم، یقیناً چھُ انسان خسارس اندر۔ یہِ خسار کٔمِس؟ یُس وقت غفلتس اندر گُزارِ، یُس وقت گۄناہ گٲری تہٕ رۄب سٕنٛزِ ناراضگی اندر گُزارِ، یُس بے مقصد زندگی گُزارِ۔ اسلامس اندر چھُنہٕ نوٚو ؤری ناو نژنس تہٕ گٮ۪ونس، نہ چھُ نوٚو ؤری ناو آتش بٲزی تہٕ فضوٗل خرچی کرنس، بلکہِ پننٮ۪ن عملن محاسبہ کرنس، پنٕنۍ نیت درست کرنس اور اللہ تعالیٰ سٕنٛدِس رنگس منٛز پنُن پان رنگنس۔ تسٕنٛدِ رنگ کھۄتہٕ بہتر کسُنٛد رنگ ہیٚکہِ ٲسِتھ؟ صبغة اللہ، ومن احسن من اللہ صبغة۔ نوٚو ؤری چھُ اَسہِ پیغام دِوان، زندگی چھِ اَکہِ مۄہلتُک ناو۔ نوٚو ؤری چھُ اَسہِ پیغام دِوان، زندگی چھُ اَکہِ لمحُک ناو۔ پرٛٮ۪تھ کانٛہہ نوٚو ؤری چھُ اَسہِ موتس قریب کران اور زندگی نِش دوٗر کران۔ یہِ زندگی چھَنہٕ ہمیشہِ پوشوٕنۍ کینٛہہ، بلکہِ یہِ زندگی چھِ ابتلا و امتحان۔ پرٛٮ۪تھ دۄہ چھِ اَسہِ قبر آلو دِوان، بہٕ چھَس تنہٲیی ہُنٛد گرٕ، بہٕ چھَس انہِ گٔٹیُک گرٕ، بہٕ چھَس کیٚمٮ۪ن تہٕ کرٛیٖلن ہُنٛد گرٕ۔ تُہۍ سوٗنٛچِو پننہِ جایہِ، ییٚلہِ أسۍ دُنیا منٛز رۄخصت گژھو، کیٛاہ خبر کر گژھو، تہِ تہِ چھَنہٕ خبرٕے۔ اَسہِ گُزریو حال حالٕے کٔڑۍ پٲرِس اندر پنُن بوے، گرٕ اوس پکان۔ کُس اوس زانان یہِ کرِ موتس سۭتۍ مُلاقات؟ قبر کٔرنس رۄب پُر نوٗر، لحد کٔرنس رۄب پُر نوٗر، جنتس اندر کٔرنس رۄب جاے۔ سانٮ۪ن امواتن سان، تُہنٛدٮ۪ن میانٮ۪ن امواتن سان۔ کُس اوس زانان یہِ واتہِ نہٕ گرِ، یہِ کرِ موتس سۭتۍ مُلاقات؟ تُہۍ سوٗنٛچِو، ییٚلہِ أسۍ دُنیا منٛز رۄخصت گژھو، نہ آسہِ مال سۭتۍ، نہ عیال سۭتۍ، نہ اولاد سۭتۍ، نہ عہدیدٲری سۭتۍ، نہ قوت و طاقت سۭتۍ، نہ جاہ و جلال سۭتۍ۔ اگر کانٛہہ چیٖز سۭتۍ تہِ آسہِ، سُہ آسہِ پنُن ایٖمان تہٕ پنٕنۍ عمل۔ رۄبا، سٲنِس ایٖمانس کر رٲچھ، سانٮ۪ن عملن کر رٲچھ۔ رسول اللہ صلی اللہ علیہ وسلم أکِس موقعس پٮ۪ٹھ پننِس أکِس صحابیس اتھس تھپھ کران۔ امہِ پتہٕ چھِس فرماوان، میانہِ یارٕ، امہِ برونٛہہ کہِ پانٛژھ چیٖز یِن، پانٛژھ چیٖز زان غنیمت۔ یہِ کۭژاہ عظیٖم کتھ بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیس، میانہِ یارٕ، امہِ برونٛہہ کہِ پانٛژھ چیٖز یِن، ژٕ زان پانٛژھ چیٖز غنیمت۔ یِمو پانٛژو منٛز فرموہس اکھ، فرمٲیس، زندگی زان غنیمت، امہِ برونٛہہ ژےٚ پیٚیی ملاقات کرُن ملک الموتس سۭتۍ۔ پنٕنۍ زندگی زٲنِو غنیمت، امہِ برونٛہہ کہِ اسہِ پیٚیہِ موتس سۭتۍ ملاقات کرُن۔ یتھ زن مولانا انور تہِ ونان، مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر۔ مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر۔ ہسا سر کشمہ صابن سُہ اللہ یاد کرتن۔ ہسا سر کشمہ صابن سُہ اللہ یاد کرتن۔ نصیحت بوز تھو کن سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن سُہ اللہ یاد کرتن۔ یُتُے ہوت نہٕ، ؤری گُزرنس سۭتۍ چھُ یاد تھاوُن۔ قبر بس ٲس دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ اَکوے ٹھِکانہٕ اِنسانس، سۄ گٔے قبر۔ قبر بس ٲس دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ تتے عملن لگاژھن سُہ اللہ یاد کرتن۔ تتے عملن لگاژھن سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن سُہ اللہ یاد کرتن۔ ٲخرس پٮ۪ٹھ مولانا انور کران رحمت اللہ علیہ نصیحت تۄہہِ تہٕ مےٚ۔ نصیحت چھے ژےٚ انور، ژٕ تھو کن اے برادر۔ نصیحت چھے ژےٚ انور، ژٕ تھو کن اے برادر۔ یہِ نصیحت چھِ قرآنٕچ۔ یہِ نصیحت چھِ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور۔ نصیحت چھے ژےٚ انور، ژٕ تھو کن اے برادر۔ بجز بیٚیہِ مہٕ کینٛہہ ون، سُہ اللہ یاد کرتن۔ بجز بیٚیہِ مہٕ کینٛہہ ون، سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ نَیہِ ؤریُک پیغام، زندگی چھُ اَکہِ مۄہلتُک ناو۔ اوے اوس بیان کران حسن بصری رحمت اللہ۔ سیدنا حسن بصری ٲسۍ فرماوان، پرٛٮ۪تھ کانٛہہ دۄہ چھُ اَسہِ آلو دِوان، پرٛٮ۪تھ کانٛہہ دۄہ چھُ اَسہِ، پرٛٮ۪تھ کانٛہہ نوٚو دۄہ اَسہِ آلو دِوان۔ اے ابن آدم، بہٕ چھُسے نوٚو دۄہ، عمل کر۔ بہٕ چھُسے نوٚو دۄہ، عمل کر۔ بہٕ یِمے نہٕ واپس قیامتس تام کِہیٖنۍ۔ یُس دۄہ آز گُزریو، اگر انسان تمام دولت کرن خرچ، اگر تمام روئے زمینٕکۍ خزان کرو خرچ، یہِ دۄہ گوٚژھ واپس یُن، کینٛہہ یی نہٕ واپس۔ اگر سارے اسلام آبادٕچ دولت کرو جمع، سۄن تہٕ چٲنۍ کرو جمع، راتھ یُس 1 جنوری گُزریو، أسۍ کرو کوٗشش یہِ 1 جنوری گوٚژھ سانہِ زندگی اندر یُن واپس۔ زٕہٕنۍ یی نہٕ یہِ سانہِ زندگی اندر واپس۔ حسن بصری رحمت اللہ علیہ فرماوان، پرٛٮ۪تھ کانٛہہ نوٚو دۄہ چھُ انسانس آلو کران، عمل کر، قیامتس تام یِمے نہٕ بہٕ دُبارٕ واپس۔ اوے ٲسۍ امیر المومنین علی ابن ابی طالب رضی اللہ تعالیٰ عنہ فرماوان، دپان ٲسۍ، دُنیا چھُ ختم گژھان، آخرت چھُ نزدیٖک یِوان۔ دُنیا چھُ ختم گژھان، آخرت چھُ نزدیٖک یِوان۔ دۄنوٕنی چھِ پنٕنۍ پنٕنۍ اولاد، دُنیہٕکۍ تہِ چھِ اولاد، آخرتٕکۍ تہِ چھِ اولاد۔ مگر اَسہِ کیٛاہ نصیحت؟ أسۍ ٲسۍ فرماوان، ییٚلہِ تۄہہِ اولاد چھُو بنُن، تُہۍ بٔنۍزیو آخرتٕکۍ اولاد۔ دُنیہٕکۍ اولاد بٔنۍزیو نہٕ، بل تؤثرون الحیاة الدنیا۔ تُہۍ بٔنۍزیو آخرتٕکۍ اولاد۔ یہِ نہٕ دُنیہٕکۍ اولاد بٔنِو، یتھ دُنیاہس چھُو نہٕ کٕہٕنۍ دوام۔ یہِ چھُ ختم گژھن وول یہِ دُنیا، یہِ چھُ دھوکُک دُنیا، یہِ چھُ عارضی دُنیا۔ أکِس پہرس اندر یژھِ اللہ تعالیٰ یتھ دُنیاہس کرِ نیست نابود۔ أکِس لمحس اندر ہیٚکہِ یتھ دُنیاہس اللہ تعالیٰ ختم کٔرِتھ۔ پہاڑن، آسمانن، زٔمیٖنن، اللہ تعالیٰ ہیٚکہِ یتھ سٲرسٕے تہس نہس کٔرِتھ۔ رۄب چھُ قدرت کاملہ تھاوان، تٔمِس چھِ قدرت۔ اوے اوس علی مرتضیٰ فرماوان رضی اللہ عنہ، ییٚلہِ تۄہہِ اولاد چھُو بنُن، تُہۍ بٔنۍزیو آخرتٕکۍ اولاد، یہِ نہ دُنیہٕکۍ اولاد بٔنِو۔ یہِ چھُ نَیہِ ؤریُک گۄڈٕنیُک پیغام۔ زندگی چھُ أکِس مہلتس ناو۔ نَیہِ ؤریُک دوٚیِم پیغام، حقوق العبادس کۭژاہ اہمیت چھِ۔ نَیہِ ؤریُک دوٚیِم پیغام چھُ حقوق العبادس کۭژاہ اہمیت چھِ۔ واریاہ لُکھ چھِ نماز پران، تہجدٕکۍ پابند، پننِس مالس دِوان زکوٰۃ، ماہ رمضان چٮ۪ن روزن ہُنٛد اہتمام، صدقہٕ کران، خٲرات کران، حج کران، پرٛٮ۪تھ ؤریہِ عمرہس گژھان، مگر امہِ باوجوٗد پننٮ۪ن ہمساین دِوان تکلیف، پننِس ہمسایس ستاوان، پننٮ۪ن رشتہٕ دارن واتناوان تکلیف، امہِ باوجوٗد پننِس مٲلِس ماجہِ کینٛہہ ودناوان۔ نَیہِ ؤریُک پیغام، حقوق العبادس کۭژاہ اہمیت چھِ۔ ژٕ چھُکھ نماز گُزار، ژٕ چھُکھ روزن ہُنٛد پابند، مگر ہمسایس چھُکھ دِوان تکلیف۔ مول موج چھِ ہن ودناوٕنۍ گٔیے دوٗرٕچ کتھا، وۄنۍ چھُ مٲلِس ماجہِ لاینہٕ تہِ یِوان، مار پیٖٹ تہِ کرنہٕ یِوان۔ اِنٹالرنس چھِ ییٖژ زیادٕ، بے صبری چھِ اسہِ اندر ییٖژ زیادٕ۔ اگر مول بڑِ پہن کینٛہہ چھُ ونان، اولاد چھُ تیشس لاینہٕ یِوان، یہِ چھُ مٲلِسٕے لایان۔ حالانکہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، مول چھُ رٲضۍ، أتھۍ رضامندی منٛز چھُ رۄب سٕنٛز رضامندی۔ مول چھُ ناراض، أمۍ سٕنٛدِ ناراضگی أنٛدرٕے چھِ اللہ تعالیٰ سٕنٛز ناراضگی۔ اگر ماجہِ ہٕنٛدٮ۪ن کھۄرن تل جنت چھُ، امہِ جنتُک دروازٕ چھُ مول۔ یُس مٲلِس کٔرِو قدر، یُس پننہِ جوٲنی منٛز ژۄن ژۄن بچن، ژۄن بچن پالان، ریڈس پٮ۪ٹھ، معموٗلی دُکانس پٮ۪ٹھ کڑٕ پھٔلۍ کٕنان، ریڈٕ چلاوان، مٔزوٗرۍ کران، ژۄن اولادن پالان۔ یِم ژور اولاد ییٚلہِ بالغ گژھن، یِمن ژورن اولادن چھُنہٕ کُن مول پنُن کینٛہہ۔ ژورن اولادن چھُنہٕ کُن مول پنُن کینٛہہ، کُنہِ موج پنُن کینٛہہ۔ نیٚچوٗ چھُ doctor, engineer, teacher, lecturer, professor. کیٛاہ شوٗب چھُ أمِس لیکچرر آسنس، انجینئر، ڈاکٹر آسنس؟ مول چھُنہٕ وٕچھان۔ مٲلِس چھَنہٕ 10 رۄپیہِ چندس آسان کینٛہہ۔ تٔمِس مٲلِس کوٗت پچھتاوا آسہِ گژھان، أمِس بُجرس منٛز اولادس بار بار پیٚیہِ وَنُن، مےٚ چھِ 10 رۄپیہِ ضروٗرت، 100 رۄپیہِ ضروٗرت۔ پننٮ۪ن ضروٗریاتن پٮ۪ٹھ چھِ أسۍ لَجہِ بوٚد رۄپیہِ خرچان۔ گاڑٮ۪ن ہٕنٛدۍ اخراجات، موبایل فون، اَمِکۍ اخراجات، بچن ہٕنٛدۍ اخراجات۔ أسۍ چھِ ساس ساس رۄپیہِ فونس ریچارج ترٛاوان، مگر مٲلِس چھِنہٕ 1000 رۄپیہِ دِوان۔ کیٛاہ شوٗب چٲنِس ٹیٖچر آسنس، لیکچرر آسنس؟ ژےٚ کیٛاہ پوٚرمُت؟ ژٕ کَمیُک ڈاکٹر؟ ژٕ کَمیُک انجینئر؟ چٲنۍ مورالٹی کَتہِ؟ چٲنۍ اخلاقیات کَتہِ؟ ژےٚ نے مول چھُتھ نہٕ پرٛزنومُت۔ نوٚو ؤری چھُ اَسہِ یہِ پیغام دِوان۔ حقوق العبادس کیٛاہ اہمیت؟ ژٕ چھُکھ نماز گُزار، مگر ہمسایس چھُکھ تکلیف دِوان۔ ژٕ چھُکھ نماز گُزار، مول موج چھُے ہن ودناوان۔ ژٕ چھُکھ نماز گُزار، کاربارس منٛز چھُکھ لوٗکن دھوکہٕ دِوان۔ ژٕ چھُکھ نماز گُزار تہِ، ژٕ چھُکھ پانس مُسلمان تہِ ونان، مگر سوٗد تہِ چھُکھ کھٮ۪وان۔ بینکس سۭتۍ چھُے لین دین تہِ۔ ژٕ چھُکھ نماز گُزار تہِ، مُسلمان تہِ چھُکھ پانس ونان، مگر حرام ییٚتٮ۪ن پیٚیی تتٮ۪ن چھُکھ کھٮ۪وان۔ مسلم شریفس منٛز چھِ روایت، بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ صحابن فرمووُکھ، تۄہہِ چھا پتہ میانہِ اُمتُک مفلس کُس چھُ؟ صحابو کوٚر عرض، ییٚمِس نہٕ دینار تہٕ درہم آسن، یِہوٚے گوٚو مفلس۔ یُس بِچھوُن آسہِ، گداگر آسہِ۔ نبی علیہ السلامو فرموو، یہِ چھُنہٕ میانہِ اُمتُک مفلس۔ میانہِ اُمتُک مفلس چھُ سُہ صاحب یُس قیامت کہِ دۄہ کھڑا یی کرنہٕ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ أمِس آسہِ نماز تہِ، أمِس آسہِ روزٕ تہِ، أمِس آسہِ حج تہِ، أمِس آسن اعمال صالحات، امہِ باوجود گژھِ یہِ جہنمس اندر دٲخل۔ نبی علیہ السلامو فرمو، سبب کیٛاہ بنہِ؟ یہِ بنہِ جہنمس دٲخل گژھن والیو اندر۔ ییٚلہِ أمۍ سٕنٛدِ جنتُک فٲصلہٕ یی بوزناونہٕ، پٔتۍ کِنۍ گژھِ آلو، بار الہا، یہِ کھوٚت جنتس، أمۍ چھُ ظُلم کوٚرمُت مےٚ پٮ۪ٹھ دُنیاہس اندر۔ تۄہہِ چھا باسان ظٲلمن ترٛایہِ اللہ تعالیٰ؟ ہمسایس حق کھٮ۪نہٕ وول، بٲیِس ظُلم کرن وول، بیٚنہِ ہُنٛد حق ہڑپ کرن وول، مٲلِس ماجہِ سۭتۍ زیادتی کرن وول، رشتہٕ دارن تکلیف دِنہٕ وول، ظُلم تہٕ جبر کرن وول۔ کانٛہہ جٲبِر چھا تاریخس منٛز سُہ یُس اللہ تعالیٰ ہن ترٛوو؟ عبرتُک نشان بنٲے اللہ تعالیٰ ہن تمام ظٲلم دُنیہٕکۍ۔ فرعون، نمرود، قارون، یِم بٔڑۍ بٔڑۍ نفر چھِ وٲتمٕتۍ تاریخس اندر، یِمو تاریخس منٛز پنُن ناو چھُ رقم کوٚرمُت۔ مگر ییٚلہِ تِہُنٛد انجام چھِ أسۍ پران، تِم چھِ عبرتُک نشان بنٲومٕتۍ اللہ تعالیٰ۔ عبرتُک نشان بنٲے قیامتس تام اللہ تعالیٰ ہن تِم۔ رۄب چھُ ظٲلمس مۄہلت ضروٗر دِوان، مگر رۄب چھُنہٕ مۄہلت دِنہٕ پتہٕ ظٲلمس چھڑان کینٛہہ۔ مۄہلت دِیَس اللہ تعالیٰ، لیکن ترٛاوٮ۪س نہٕ اللہ تعالیٰ کینٛہہ۔ دُنیا چھُ دارالامتحان، یہِ چھُ آزمٲیشہِ ہُنٛد دُنیا، یہِ چھُ مۄہلتُک دُنیا۔ ییٚتہِ ہیٚکہِ اِنسان پننہِ چاپلوٗسی سۭتۍ بٔچِتھ، لیکن رۄب سٕنٛز پکڑ چھِ پگاہ سخت آسان۔ ییٚلہِ اللہ تعالیٰ پکڑ کرٮ۪س، کٕہٕنۍ ہیٚکٮ۪س نہٕ چھُڑٲیِتھ اللہ تعالیٰ ہس نِش۔ إن بطش ربك لشديد۔ رۄب سٕنٛز پکڑ چھِ سخت آسان۔ اللہ تعالیٰ بچٲیِن پننہِ پکڑِ نِش۔ تٔمۍ ییٚمِس وُنیُک تام پکڑ کٔر، سُہ ہیوٚک نہٕ پنُن پان چھُڑٲوِتھ کینٛہہ۔ نبی علیہ السلام فرمو، أمۍ سٕنٛدِ جنتُک فٲصلہٕ یی بوزناونہٕ، آلو گژھِ، رۄبا، أمۍ چھُ ظُلم کوٚرمُت مےٚ سۭتۍ دُنیاہس منٛز، ییٚتہِ گژھِ حساب برابر گژھُن۔ اللہ تعالیٰ فرمایہِ، ژےٚ کیٛاہ ضروٗرت؟ رب العالمین، نہ چلن یہِ دیٖنار، نہ چلن درہم، مےٚ چھِ أمۍ سٕنٛز عمل ضروٗرت۔ أمۍ سٕنٛدِ عملہِ ہُنٛد اکھ حصہٕ یی تُلنہٕ، سُہ یی أمِس دِنہٕ۔ بیٛاکھ یی، من شتم هذا وقذف هذا۔ بیٛاکھ یی، رۄبا، أمۍ چھِ مےٚ لیٚکھ ژٲرمٕژ دُنیاہس منٛز۔ افسوس سانہِ خٲطرٕ، اَسہِ چھِ لیٚکھ مذاق بنٲومٕژ وٕنکیٚس۔ أسۍ چھِ پانہٕ ؤنۍ برادری منٛز أکِس اکھ ماجہِ لیٚکھ ژاران۔ انا للہ و انا الیہ راجعون۔ امہِ کھۄتہٕ بٔڑ اخلٲقی گراوٹ کیٛاہ آسہِ؟ پتہٕ ییٚلہِ پرٛژھن، یہِ مےٚ ماجہِ لیٚکھ کٔڑنَے، دپان، یہِ چھِ برادری۔ أمۍ بیٚنہِ لیٚکھ ژٲرنَے، دپان، یہِ گٔے برادری۔ خصوٗصاً یِم ییٚتٮ۪ن دُکاندار بٲے، ڈرائیور بٲے، یہِ چھُسن نہٕ بہٕ کانٛہہ خاص کمیونٹی ٹارگیٹ بناوان، بلکہِ یہِ چھُ تجرُبس اندر وٕچھنہٕ آمُت۔ یِم میٲنۍ ڈرائیور بٲے، اللہ تعالیٰ کٔرِن تِمن حفاظت اور کارٕبارس کٔرِنکھ اللہ تعالیٰ برکت۔ پنٕنۍ زُبان گژھِ، اتھ گژھِ رٲچھ کرٕنۍ۔ نبی علیہ السلامو فرمو، یہِ زٮ۪و واتنایہِ انسانس بُتھِ خٲطرٕ جہنمس۔ معاذ ابن جبل رضی اللہ عنہ کوٚر عرض، مےٚ چھا عام کلامن منٛز تہِ زیٚوِ پٮ۪ٹھ احتیاط تھاوُن؟ فرمووُس، ثقلتک امک یا معاذ، ژےٚ ووٚدُے یا پننہِ ماجہِ، عام کلامس منٛز تہِ ٲسۍ زِ پننہِ زیٚوِ رٲچھ کران۔ وهل يكب الناس في النار على وجوههم أو قال على مناخرهم إلا حصائد ألسنتهم۔ لُکھ یِن قیامت کہِ دۄہ بُتھِ کھکھرِ جہنمس نِنہٕ، سبب بنہِ زبان۔ تِم آسہِ نہٕ پننہِ زبٲنۍ قابوٗ کوٚرمُت کینٛہہ۔ احتیاط ٲسۍزیو کران۔ شخص گژھِ کھڑا، دپہِ، أمۍ ژٲر مےٚ دُنیاہس منٛز لیٚکھ، ژےٚ کیٛاہ گژھی رۄبا، ییٚتہِ چلن صرف عمل، مےٚ دِ عمل۔ أمۍ سٕنٛدِ عملہِ ہُنٛد بیٛاکھ حصہٕ یی تُلنہٕ، أمِس یی دِنہٕ۔ یِتھَے پٲٹھۍ یی بیٛاکھ۔ کٲنٛسہِ اوسُن پونٛسہٕ کھیوٚمُت، کٲنٛسہِ اوسُن قرضہٕ تُلمُت، واپس اوسنس نہٕ دیُتمُت۔ یہِ تہِ یی، یہِ کرِ مُطالبہٕ، رۄب دَپٮ۪س، ژےٚ کیٛاہ گژھی؟ رۄبا، از چھِ مےٚ أمۍ سٕنٛز عمل ضروٗرت، أمۍ سٕنٛدِ عملہِ ہُنٛد اکھ حصہٕ یی تُلنہٕ أمِس دِنہٕ۔ ییٚتہِ چھِ أسۍ قرض دارس دھوکہٕ دِوان، شُرٮ۪ن ونان، أمِس ؤنِو، اَبہٕ چھُیی نہٕ گرِ، فون نہٕ تُلنٕے، ژھٮ۪پھ دِوان۔ اصلیت پتہٕ گژھان دپان، گژھ، تِم گٔے أمسٕے، مےٚ چھُنہٕ ضروٗرت، ییٚتہِ ہٮ۪مس نہٕ، مگر قیامت کہِ دۄہ ترٛاوس دامنس تھپھ، تتہِ ترٛاون نہٕ۔ میت اکھ آیہِ اننہٕ، جناز پرنہِ کھوٚت کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن کُن پھِرُکھ پنُن روے انور۔ امہِ پتہٕ فرمووُکھ پننٮ۪ن صحابن، ییٚمِس میتس ما قرض؟ صحابو کوٚر عرض، أمِس چھُ تھوڑا بہت قرض۔ کوٗتاہ؟ رِوایتن منٛز چھُ 2 یا 4 درہم کِنہٕ دینار ٲسۍ قرض، یعنی زیادٕ بوٚڑ مقروضہ چھُنہٕ یہِ۔ کٔژ تام رۄپیہِ، 2 یا 4 دینار و درہم۔ نبی علیہ السلام ہٹٲے پنٕنۍ قدمِ مبارک، فرمووُکھ، مقروضن چھُنہٕ جناز پران محمد رسول اللہ۔ یُس قرض دار آسہِ، أمِس ہٮ۪کو نہٕ أسۍ جناز پٔرِتھ کینٛہہ، تُہۍ پٔرِو۔ صحابو منٛز ووٚتھ اکھ صحابی، عرض کوٚرُن، دوٚپُن، بہٕ چھُس زٲمِن اژان، بہٕ والہٕ أمۍ سُنٛد قرض نکھٕ یا رسول اللہ صلی اللہ علیہ۔ صحابن ٲسۍ پانہٕ ؤنۍ ہمدردی۔ أمۍ کوٚر عرض، بہٕ حض والہٕ أمِس قرض نکھٕ۔ نبی علیہ السلامو پوٚر جناز۔ کینٛہہ دۄہ گُزرے، أمِس صحابیَس پرٛژھُکھ، پننِس بٲیِس وولتھا قرض نکھٕ؟ ممکن أمِس ہُریو نہٕ اوٚتام، یا أمِس بنیو نہٕ اوٚتام، عرض کوٚرُن، وُنہِ چھُ نکھٕ والنٕے۔ کینٛہہ دۄہ گُزرے، یہِ صحابی آو پانے۔ عرض کوٚرُن، مےٚ کوٚر نکھٕ ووت تٔمِس پننِس بٲے سٕنٛدِس قرضس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیس، یارا، آز شیہلیو تٔمِس قبرِ منٛز مٕسلہٕ، ییٚلہِ ژےٚ تٔمِس قرض نکھٕ ووٚنُتھ۔ آز شیہلیو تٔمِس مٕسلہٕ قبرِ منٛز، تٔمِس اوس مٕسلہٕ دزان وُنیُک تام۔ أسۍ چھِ لچھِ بوٚد رۄپیہِ ہڑپ کٔرِتھ داکُر تہِ چھِنہٕ ترٛاوان کِہیٖنۍ۔ دَپان، مےٚ کیٛاہ کرِ؟ زیادٕ سے زیادٕ کرٮ۪م کورٹس کیس، پتہٕ وٕچھو کورٹس منٛز۔ ییٚتہِ ہا بچکھ ژٕ پننہِ چاپلوسی سۭتۍ، پننہِ جعل سٲزی سۭتۍ، مگر قیامت کہِ دۄہ ییٚلہِ کھڑا یِیَکھ کرنہٕ، یہِ قرض دار کری پننہِ قرضُک مطالبہٕ، تتہِ یی نہٕ پونٛسو سۭتۍ معاملہٕ مۄکلاونہٕ کینٛہہ، تتہِ یی چٲنۍ عمل أمِس حوالہٕ۔ نبی علیہ السلامو فرموو، یِتھے پٲٹھۍ کرن أمِس واریاہ مطالبہٕ، أمِس روزِ نہٕ عمل کِہیٖنۍ، یہِ گژھِ جہنمس۔ یِہوٚے چھُ ییٚمہِ اُمتُک مفلس۔ نَیہِ ؤریُک پیغام، أسۍ سمجھو حقوق العبادس کۭژاہ اہمیت چھِ۔ حقوق اللہ چھِ أسۍ کما حقہ کُنہِ حدس تام ادا کران، بیٚیہِ چھُ سُہ رۄبس تہٕ بندس درمیان معاملہٕ۔ مگر یُس بندس تہٕ بندس تام درمیان معاملہٕ چھُ، امِچ اہمیت زانو، امِچ امپورٹنس زانو، یہِ کوٗتاہ اہم چھُ۔ حقوق العبادس منٛز چھِ ییٚتہِ واریاہ زیادٕ زیادتی چلان پانہٕ ؤنۍ۔ نَیہِ ؤریُک پیغام چھُ حقوق العبادتٕچ اہمیت سمجھو۔ نَیہِ ؤریُک پیغام، أسۍ کرو عملی عہد۔ أسۍ کرو عملی عہد۔ عہد کمیُک کرو؟ عہد کرو نماز پرنُک۔ اگر وُنیُک تام کوتٲہی ٲس گژھان، ییٚمہِ ؤریہِ گٔژھ نہٕ گژھٕنۍ۔ اگر ییٚمہِ ؤریہِ تہِ کوتٲہی گٔے، تیٚلہِ چھِ ہِشی کتھا۔ یُتھ ہُہ ؤری گُزریو، تیُتھُے گُزرِ یہِ ؤری تہِ۔ أسۍ کرو عملی عہد، نماز پرنُک عہد کرو۔ عہد کرو، أسۍ کرو تلاوت مسلسل، زٕے آیات، ترٛے آیات، ژورے آیات، اکوے رکوع، زٕے رکوع، مسلسل کرو تلاوت۔ عہد کرو، حلال کمایہِ ہُنٛد کرو اہتمام۔ اگر کمٕے میلہِ، تٔتھۍ منٛز آسہِ سیٖری، تٔتھۍ منٛز آسہِ برکت۔ أسۍ کرو عہد، اگر 2025 منٛز بہٕ حرام ذرایعہ اوسُس پونٛسہٕ زینان، ییٚمہِ ؤریہِ کرو کوٗشِش حلال کمایہِ ہُنٛد گوٚژھ اہتمام گژھُن۔ أسۍ کرو عملی عہد، أسۍ کرو دۄن چیٖزن رٲچھ۔ نبی علیہ السلامو فرموو، ییٚمۍ مےٚ یِمن دۄن چیٖزن ہٕنٛدِ حفاظتٕچ ضمانت دِژ، بہٕ چھُس تٔمِس جنتٕچ ضمانت دِوان۔ اکھ زٮ۪و، بیٚیہِ پنُن شرم گاہ۔ یِمن دۄن چیٖزن ہٕنٛدِ حفاظتٕچ ضمانت دِیِو، تُہۍ کٔرِو یِمن دۄن چیٖزن رٲچھ، پننہِ زیٚوِ تہٕ پننہِ شرم گاہس۔ تُہۍ چھِو جنتٕچ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کرو عملی عہد، زیٚوِ کرو رٲچھ، شرم گاہس کرو حفاظت۔ أسۍ کرو عملی عہد نَیہِ ؤریہِ۔ عملی عہد کرو کہِ أسۍ کرو پننٮ۪ن والدینن خدمت۔ یِم اَسہِ روٗشمٕتۍ چھِ، تِم مناوہوکھ۔ پۄپھ چھِ ناراض، ماس چھِ ناراض، بیٚنہِ چھِ ناراض، بوے چھُ ناراض۔ بٲیِس سۭتۍ چھِ مےٚ 2 ؤری، 3 ؤری، 4 ؤری گٔمٕتۍ کتھ کرنس۔ پِتُر چھُ ناراض۔ یِم کرو مناونٕچ کوٗشِش، یِمن کرو زارٕ پار۔ یِمن سۭتۍ چھُ کانٛہہ وراثتُک معاملہٕ، سُہ مۄکلاوو یِمن سۭتۍ۔ یِمن دِمو پنُن حق، اگر تِمن نِش حق چھُ، سُہ رٹو۔ پانہٕ ؤنۍ کرو معاملات درست۔ نَیہِ ؤریُک پیغام چھُ یِہوٚے، عملی عہد کرو أسۍ۔ یِتھے پٲٹھۍ نَیہِ ؤریُک پیغام چھُ، "ولتنظر نفس ما قدمت لغد"۔ نَیہِ ؤریُک پیغام چھُ، "ولتنظر نفس ما قدمت لغد"، سورۃ الحشر، آیت نمبر 18۔ بہٕ کیٛاہ چھُس پگاہ خٲطرٕ تیٲری کران؟ بہٕ چھُس موتس دۄہ کھۄتہٕ دۄہ قریب گژھان۔ تتہِ چلن نہٕ جشن کینٛہہ، تتہِ چلہِ نہٕ نیو ایئر سیلیبریشن کینٛہہ، تتہِ چلن نہٕ پٹاخ پھاٹناوٕنۍ کینٛہہ، تتہِ چلہِ نہٕ آتش بٲزی کینٛہہ، تتہِ چلہِ نہٕ گٮ۪وَن وان کینٛہہ۔ بہٕ کیٛاہ چھُس برونٛہہ کُن سوزان؟ مےٚ کُس توشہٕ چھُ برونٛہہ خٲطرٕ تیار؟ مےٚ کیٛاہ زادِ راہ چھُ برونٛہہ خٲطرٕ تیار؟ نَوِ ؤریُک پیغام چھُ، "ولتنظر نفس ما قدمت لغد۔" فاروق اعظم اوس فرماوان، لوٗکو، پانس ہیٚیِو حساب، اَمہِ برونٛہہ کہِ تۄہہِ ہیٚیہِ حساب ذاتِ پاکہِ حضرت اللہ۔ احتساب کٔرِو پننٮ۪ن نفسن، محاسبہ کٔرِو پننٮ۪ن نفسن۔ تُہۍ وٕچھِو تُہۍ کیٛاہ چھِو کماوان۔ شامس ییٚلہِ بسترس منٛز ٲسِو وسان، گۄڈٕ ٲسۍزیو محاسبہ کران پانہ، از دۄہس اندر کیٛاہ کوٚر ژےٚ؟ کۄس نیک عملہ کٔر؟ کٔمۍ سُنٛد دِل اوٚنُتھ بجا؟ کُس کوٚرتھن رٲضۍ؟ کُس کوٚرتھن ناراض؟ کٔمِس یتیٖمس پلزووُکھ؟ کٔمِس مسکیٖنس کوٚرُکھ اتھٕ روٚٹ؟ کٔمِس مۄنٛڈِ آوُکھ بکار؟ کٔمِس یتیٖمس تھووُکھ کلس پٮ۪ٹھ دستِ شفقت؟ محاسبہ پننِس نفسس۔ ولتنظر نفس ما قدمت لغد۔ یہِ چھُ نَیہِ ؤریُک پیغام۔ اَسہِ ییٚلہِ نوٚو ؤری چھُ یِوان، أسۍ چھِ تیٲری کران کَمِچ؟ دَپان کیک چھِ ژَٹٕنۍ۔ ہے، وۄنۍ آسہِ جشن گُلمرگہِ اندر، پہلگامس اندر، یکدم چھُ محلن اندر، گلین اندر، کوچن اندر، ٹولین ہٕنٛز ٹولی گژھان جمع، گاڑِ کڑان۔ اَمہِ پتہٕ گوٚو پہلگام گژھُن، گُلمرگ گژھُن۔ کیٛاہ سا؟ یہِ چھُ انجوائمنٹٕچ راتھ۔ کیُتھ انجوائمنٹ؟ کتیُک انجوائمنٹ؟ یہِ دُنیا چھُنہٕ انجوائمنٹ خٲطرٕ کینٛہہ۔ یہِ دُنیا چھُنہٕ نژنہٕ تہٕ گٮ۪ونہٕ خٲطرٕ کینٛہہ۔ اللہ تعالیٰ ہن دیُت اَسہِ یہِ مۄہلت اَمہِ باپتھ تاکہِ سُہ وٕچھِ تۄہہِ منٛز کُس یی رٕژ عمل کٔرِتھ۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ زندگی تہٕ موتس درمیان یُس یِم لمحات چھِ، یُس یہِ زندگی تہٕ موتُک جنگ چھُ، یہِ چھُ اَمہِ باپتھ۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ تۄہہِ منٛز کُس یی پننِس دامنس اندر رٕژ عمل ہٮ۪تھ؟ رٕژ عمل ہٮ۪تھ۔ نَیہِ ؤریُک پیغام، ولتنظر نفس ما قدمت لغد۔ نَیہِ ؤریُک پیغام، توبٕکۍ دروازٕ چھِ یَلہٕ، وُنہِ گٔے نہٕ بنٛد۔ مغرب کِنۍ کھوٚت نہٕ وُنہِ آفتاب کینٛہہ۔ حلقس تام ووت نہٕ جان اَسہِ وُنہِ کینٛہہ۔ ما لم یغرغر، حلقس منٛز واتی جان، پتہٕ ییٚمہِ ساتہٕ علم الیقین عین الیقینس منٛز بدلہِ، پتہٕ وَنہِ ہے ژٕ بہٕ کرٕ توبہٕ، پتہٕ چھَنہٕ مۄہلت، پتہٕ چھِ مۄہلت ختم۔ مغرب کِنۍ گوٚو نہٕ وُنہِ آفتاب طلوع کینٛہہ، یاجوج ماجوج گوٚو نہٕ ظٲہِر کینٛہہ، عیسیٰ علیہ السلام سُنٛد نزول سپُد نہٕ وُنہِ کینٛہہ، دجال سُنٛد ظہوٗر سپُد نہٕ کینٛہہ، اگرچہِ قریب چھُ۔ وُنہِ چھُ بڑٮ۪ن فتنن ہُنٛد ظہوٗر گژھنَے۔ آفتاب گوٚو نہٕ مغرب کِنۍ طلوع کینٛہہ۔ یِم نبی علیہ السلام مختلف نشٲنی بیان کرِ، فرمووُکھ، امہِ پتہٕ گژھِ نہٕ پتہٕ توبہٕ قبوٗل۔ آفتاب گوٚو مغرب کِنۍ طلوع، وۄنۍ چھُنہٕ توبٕکۍ دروازٕ بنٛد۔ وُنہِ چھُ آفتاب مشرق کِنی کھسان، معنی گوٚو توبٕکۍ دروازٕ چھِ یَلہٕ۔ نَیہِ ؤریُک پیغام چھُ، توبٕکۍ دروازٕ چھِ یَلہٕ۔ جوانا باز، بُزرگا باز، میٲنۍ کوٗرِ، میٲنۍ بیٚنہِ، میٲنۍ موجہِ باز، توبٕکۍ دروازٕ چھِ وُنہِ یَلہٕ۔ پٔتمِس ؤریَس منٛز گٔے واریاہ گۄناہ، پٔتمِس ؤریَس منٛز گٔے واریاہ خطا، پٔتمِس ؤریَس منٛز گٔے واریاہ تقصیٖر۔ ییٚمہِ ؤریہِ کرو توبہٕ انشاءاللہ۔ یِم اَسہِ پتھ کُن گۄناہ گٔے، تِم دۄہراوو نہٕ انشاءاللہ کینٛہہ۔ پتھ کُن ٲسۍ أسۍ، اللہ تعالیٰ بچٲوِن، سُہ کوٹھ اوس پتھ کُن کھٮ۪وان حرام، ییٚمہِ ؤریہِ کھٮ۪مو حلال۔ بہٕ اوسُس فلٲنۍ گۄناہس اندر مبتلا، ییٚمہِ ؤریہِ کرٕ بہٕ کوٗشش، بہٕ نیرٕ تَمہِ گۄناہ منٛز انشاءاللہ۔ نَیہِ ؤریُک پیغام چھُ، توبٕکۍ دروازٕ چھِ وُنہِ یَلہٕ، بنٛد گٔے نہٕ کینٛہہ۔ پتہٕ ییٚلہِ مۄہلت ختم گژھِ، مۄہلت کر گژھِ ختم، تہِ تہِ چھُنہٕ کٕہٕنۍ زانان۔ ییٚتہِ چھُ أتی اِنسان آسان، أتی چھُ یی۔ ییٚمہِ ؤریہِ گُزرے اَسہِ پننِس گامس منٛز تہِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ۔ اَسہِ اوس پنُن اکھ بوے أتی ہمساے، شبیٖر احمد اوس تٔمِس ناو، سُہ تہِ گُزریو۔ کالہٕ اوس ٹھیٖک، صُبحن بوٗز انا للہ و انا الیہ، مۄہلت ختم، مۄہلتٕکۍ دروازٕ بنٛد۔ شامن شۄنٛگۍ أسۍ آز، کیٛاہ پتہ صُبحن میلیا مۄہلت۔ عبداللہ ابن عمر فرماوان، اخذ رسول اللہ بمنکبی، نبی علیہ السلامو تھوٚو مےٚ پنُن دستِ مبارک شانن پٮ۪ٹھ۔ فرموون، یا غلام، گوٚبرا، کن فی الدنیا کأنک غریب او عابر سبیل۔ دُنیاہس منٛز گُزار تِتھ پٲٹھۍ زندگی زن تہِ چھُکھ اَکہِ دۄہُک مُسافر۔ إذا أمسيت فلا تنتظر الصباح وإذا أصبحت فلا تنتظر المساء۔ صبح واتی شامس چھُنہٕ پرٛارُن کینٛہہ، شام واتی صبحس چھُنہٕ پرٛارُن۔ معنی گوٚو صبحُک وُچھُتھ آفتاب کھسان، شامن وُچھِ نہٕ یہِ آفتاب لوسان کِہیٖنۍ، چھے نہٕ پتہ۔ شامن وُچھُتھ آفتاب لوٗس، صبحن وُچھِ نہٕ یہِ آفتاب کھسان کِہیٖنۍ، چھُکھ نہٕ زانان، کِہیٖنۍ چھُکھ نہٕ زانان۔ کالچن نفر شۄنٛگان، صبحن نہٕ وۄتھنٕے۔ ویجبیٲرِس منٛز تہِ گُزرے واریاہ، یِمن اندر کینٛہہ بٔڑۍ اشخاص تہِ ٲسۍ، غریقِ رحمت کٔرنکھ اللہ تعالیٰ۔ کالہٕ شۄنٛگۍ، صبحن ؤتھی نہٕ۔ نَیہِ ؤریُک پیغام چھُ، توبٕکۍ دروازٕ چھِ وُنہِ یَلہٕ، باز چھُ یُن۔ نَیہِ ؤریُک پیغام، یہِ أسۍ کران چھِ، رۄب سٕنٛدۍ زٕ فرشتہٕ چھِ تہِ لیکھان۔ كراما كاتبين يعلمون ما تفعلون۔ پانہ یہِ ژٕ کران چھُکھ، لیکھن وٲلۍ چھِ تہِ لیکھان۔ چون ریکارڈ چھُ اکہِ اکہِ ؤریُک جمع گژھان۔ چٲنۍ فایل چھِ بنان، چٲنۍ کِتاب چھِ تیار گژھان۔ یہِ ژٕ کران چھُکھ، تہِ چھُ اتھ کِتابہِ منٛز موٗجوٗد۔ ؤریُک پیغام چھُ پانہ، کِتاب چھِ پکان، امہِ کِتابہِ ہٕنٛدۍ ورق چھِ یِوان پھِرنہٕ، روزان چھِ یہِ کِتاب یِوان لیکھنہٕ۔ اوے ٲسۍ اسلاف کتھ کران کم۔ اتھ ٲسۍ مختلف وجوہات تِم کران بیان۔ اکھ وجہ اوس یہِ تہِ، مثال، سلفو منٛز چھُ اکھ کران بیان، دپان کتھٕ گژھن کم کرنہِ۔ یوٚتام تُہۍ خاموش، توٚتام چھُو تُہۍ لوٗکن درمیان واریاہ عٲلم یِوان تصور کرنہٕ، واریاہ باعزت تصور یِوان کرنہٕ۔ یام ژےٚ پنٕنۍ زٮ۪و کھوٗجِتھ، ژٕ چھُکھ لوٗکن پٮ۪ٹھ ظٲہِر گژھان، ژٕ کیٛاہ چھُکھ؟ پزی چھُکھا عزتس لایق کِنہٕ بے عزتی لایق چھُے بُتھ؟ سُہ چھُ تیٚلہِ تران فِکرِ، ییٚلہِ ژٕ پنٕنۍ زٮ۪و چھُکھ کھولان۔ یوٚتام خاموش چھُکھ، اگر اَن پڑھٕے چھُکھ، لُکھ سمجھنی ژےٚ، یہِ چھُ زانن وول، یہِ چھُ عٲلِم۔ زٮ۪و کھوٗجِتھ، چٲنۍ حقیٖقت گٔے پانے ظٲہِر، ژٕ کیٛاہ چھُکھ۔ اوے ٲسۍ اسلاف کتھ کران کم۔ دوٚیِم سبب اوس یِہوٚے، تِم ٲسۍ دپان، ییٖژاہ أسۍ کتھ کرو، لیکھن وٲلۍ چھِ لیکھان، أکِس أکِس کتھِ چھُ رۄبس نِش حساب دیُن۔ اکھ اکھ کتھ چھِ رایٹ ڈاوُن گژھان۔ پرٛٮ۪تھ کینٛہہ چھُ لیکھنہٕ یِوان، لیکھن وٲلۍ چھِ لیکھان۔ تِم چھِنہٕ تھکان تہِ کِہیٖنۍ، نہ چھکھ زامنٕے، نہ چھکھ نِندرٕے، نہ چھکھ کمزوری، نہ چھِ کمزوری تِمن پٮ۪ٹھ غٲلب یِوان، نہ چھُ نوتوٲنی تِمن پٮ۪ٹھ غٲلب یِوان۔ دپو کُنہِ ساتہٕ روزن غٲفِل، غٲفِل تہِ چھِنہٕ تِم روزان۔ ژٕ چھُکھ غٲفِل گژھان نِندرِ سۭتۍ، ژٕ چھُکھ غٲفِل گژھان تھکاوٹہٕ سۭتۍ، تِم چھِنہٕ غٲفِل گژھان کینٛہہ۔ لیکھن وٲلۍ چھِ لیکھان۔ چٲنۍ اکھ اکھ حرکت یۄس ژٕ اندر کنہِ چھُکھ کران، نٮ۪بر کنہِ چھُکھ کران، یۄس ژٕ ژوٗرِ ژھیٚپہِ چھُکھ کران، تنہٲیی منٛز چھُکھ کران، لیکھن وٲلۍ چھِ لیکھان۔ بنی اسرائیلٕچ خاتوٗن، نبی علیہ السلامو فرموو، تٔمِس ییٚلہِ یہوٗدۍ دِتۍ کینٛہہ پونٛسہٕ، پتہٕ دوٚپنس، مےٚ سۭتۍ چھِ تس کوٹھس سۭتۍ چھے بدکٲری کرٕنۍ، فلٲنۍ دۄہ اتھ دِمے۔ یہِ گٔے مجبوٗر عیال باپتھ، حالانکہ ٲس پاک دامن یہِ۔ أمۍ دوٚپُس، ٹھیٖک چھُ۔ یہِ آیہِ وقتِ مُقررس پٮ۪ٹھ تَتھ جایہِ پٮ۪ٹھ، یۄس أمۍ جاے أمِس ؤنمٕژ ٲس۔ یہِ یہوٗدۍ آو، یہِ چھُ کران سُراخ بنٛد، دارِ بنٛد، دروازٕ بنٛد۔ یہِ خاتوٗن چھِ ودان کوٗنس منٛز، دوٚپنس، ہے، مےٚ کوٚر سورُے بنٛد، یہِ چھُ چون عٲب، میون عٲب، بہٕ تہِ ونہٕ نہٕ کٲنٛسے، ژٕ تہِ ونکھ نہٕ کٲنٛسے، اسہِ چھُنہٕ وُچھان تہِ کٕہٕنۍ، مےٚ کٔرۍ دارِ تہِ بنٛد، دروازٕ تہِ بنٛد، ژٕ کیٛازِ چھکھ ودان؟ دوٚپنس، نادان، ژےٚ کٔرتھ سۄ دٲر بنٛد، ییٚمہِ دارِ وُچھان چھُے ذاتِ پاکہِ حضرت۔ ژٕ ہیٚککھ دُنیاہس دھوکہٕ دِتھ، رۄبس ہیٚککھ نہٕ دھوکہٕ دِتھ، مٲلِس ہیٚککھ دھوکہٕ دِتھ، تٔمِس ہیٚککھ لورِ پٮ۪ٹھ سرپھ تٲرِتھ، ماجہِ ہیٚککھ دھوکہٕ دِتھ، پننہِ خاندارنہِ ہیٚککھ دھوکہٕ دِتھ، پننٮ۪ن شُرٮ۪ن ہیٚککھ دھوکہٕ دِتھ، ہمسایس رشتہٕ دارس ہیٚککھ دھوکہٕ دِتھ، رۄبس ہیٚککھ دھوکہٕ دِتھ؟ رۄبس کیٛاہ دھوکہٕ دِکھ؟ اوے چھُ علماء فرماوان، یۄس عمل تُہۍ تنہٲیی منٛز چھِو نا کران، اگر کانٛہہ بُرٕ عمل تنہٲیی منٛز چھِو کران، امیُک وبال چھُ خطرناک، بنسبت تمہِ عملہِ ہُنٛد یۄس تُہۍ نٮ۪بر کنہِ چھِو کران۔ کیٛازِ؟ یۄس ژےٚ نٮ۪بر کنہِ گۄناہ کوٚرُتھ، اتھ چھِی ژےٚ 10 نفر گواہ، أمۍ کوٚر یہِ گۄناہ۔ یُس ژٕ تنہٲیی منٛز چھُکھ گۄناہ کران، ژےٚ چھُے خیال تہٕ گُمان آسان، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ ییٚلہِ پگاہ قیامت کہِ دۄہ نامہ اعمال رۄب کری حوالہٕ، رۄب دپی، میانہِ بندٕ، یہِ گۄناہ چھُتھا کوٚرمُت؟ پَر پنٕنۍ کِتاب، اقرأ کتابک۔ پنٕنۍ کِتاب پَر، یہِ گۄناہ چھُتھ کوٚرمُت۔ یہِ بندٕ کرِ ہے انکار، مےٚ کوٚر نہٕ۔ رۄب دپٮ۪س اتھ گواہس پٮ۪ٹھ، یُس از منصف چھُ، یُس انصاف کرن وول چھُ، سُے چھُ یتھ گۄناہس پٮ۪ٹھ گواہ تہِ پانے۔ یعنی اتھ گۄناہس پٮ۪ٹھ چھُ یہِ گواہ ذاتِ پاک حضرت۔ لوٗکن ہیٚکٮ۪کھ دھوکہٕ دِتھ، اتھ گۄناہس پٮ۪ٹھ چھُے رۄب گواہ، رۄبس کیٛاہ دھوکہٕ دِکھ؟ یُس منصف چھُ از، سُہ چھُ۔ گوٲہی اتھ گۄنہس پٮ۪ٹھ گواہ تہِ پانس، سُہ چھُ شاہد تہِ اتھ گۄنہس پٮ۪ٹھ پانس۔ ییٚلہِ رۄب دپی، بہٕ چھُسے اتھ گۄنہس پٮ۪ٹھ گواہ، ژےٚ چھےٚ انکارٕچ گُنجٲیش؟ نوٚو ؤری چھُ اَسہِ یہِ پیغام دِوان، لیکھن وٲلۍ چھِ تُہنٛز کِتاب لیکھان۔ لیکھن وٲلۍ چھِ لیکھان، آپ کا ہر ہر لمحہ لکھا جا رہا ہے۔ یُس ؤری گُزریو، سُہ آوُے چٲنِس نامۂ اعمالس منٛز لیکھنہٕ۔ اوے اوس شیخ ونان، شیخ نور الدین رحمت اللہ، ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛکہِ وِزِ نوٗن۔ لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژےٚ تس گرٛکہِ وِزِ نوٗن۔ یِمو بُزرگو کیٛاہ تعلیٖم چھےٚ دِژمٕژ؟ ہاے رۄبا، یِمن بُزرگن ہٕنٛدٮ۪ن قدمن پٮ۪ٹھ ٲسِن سٲنۍ زُو قۄربان۔ کیٛاہ تعلیٖم واللہ، کیٛاہ محنت یِمن بُزرگن ہٕنٛز۔ یِم اسلاف گژھن پرٕنۍ، یِہٕنٛز تاریٖخ گژھِ پرٕنۍ، یِہٕنٛز سیٖرت گژھِ پرٕنۍ۔ خصوٗصاً یِم اَسہِ کٔشیٖرِ ہٕنٛدۍ کینٛہہ بُزرگ چھِ، مقدم صٲب رحمت اللہ، محبوب العالم رحمت اللہ علیہ، تٔمۍ سٕنٛز سیٖرت گژھِ پرٕنۍ، تٔمۍ کۭژاہ محنت چھِ کٔرمٕژ دعوتس پٮ۪ٹھ۔ بابا داوود خاکی رحمت اللہ، کۭژاہ محنت، بستی پتہٕ بستی، گام پتہٕ گام۔ شیخ العالم شیخ نور الدین رحمت اللہ، یِہٕنٛز سیٖرت پٔرِو، یِہٕنٛز بایوگرافی پٔرِو، یِمو کۭژاہ محنت چھِ کٔرمٕژ۔ شیخ ونان، لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژےٚ تس گرٛکہِ وِزِ نوٗن۔ گۄڈٕ چھُ اَسہِ وۄنۍ کٲشُر پرُن تہِ عٲبٕے باسان۔ اَسہِ چھِ پنٕنۍ زبان تیٖژ کمزور سمجھمٕژ، أسۍ چھِ دپان، یہِ گٔے عٲب، کٲشُر پرُن چھُ عٲب۔ تیٚلہِ کُس پرِ؟ یہِ چھِ دپان، نہ، جان ڈن پرو أسۍ، شیکسپیر پرو أسۍ۔ یِم پرٕنۍ چھِ أسۍ پسنٛد کران۔ پنٕنۍ زبان۔ عربن اندر وٕچھِو تُہۍ اکھ خوٗبی اکھ، لُکھ چھِ تِمن حرفِ تنقیٖد بناوان، تتھ چھُنہٕ کانٛہہ شک، چوٗنٛکہِ سُہ چھُ اکھ نیریٹِو اکھ آمُت بناونہٕ ییٚتہِ، اکھ نیریٹِو اکھ آو قٲیِم کرنہٕ اور لُکن ہٕنٛدٮ۪ن ذہنن منٛز آو منفی کینٛہہ چیٖز دٲخل کرنہٕ تِمن مُتعلق۔ لیکن یُس گژھان چھُنہ تور، تِمن چھُ پتہ۔ تِمن منٛز وٕچھِو تُہۍ کینٛہہ خوٗبی، تِم چھِ پننہِ زُبٲنۍ کران رٲچھ، پننِس تہذیٖبس، پننِس تمدُنس، پننہِ یۄس تِمن ہیریٹیج، یُس تِمن وراثت چھُ، یۄس تِہنٛز سِولایزیشن، تِمن چھُ فخر تتھ پٮ۪ٹھ۔ أسۍ چھِ ونان، کیٛاہ کٲشُر؟ أسۍ چھِ پانے ونان، کیٛاہ کٲشُر، کیٛاہ سون تہذیٖب؟ ہے، ون تہٕ پھٮ۪رن لاگُن، کانٛگٕر تپٕنۍ۔ ییٚلہِ کانٛہہ قوم چھُنہ غۄلام آسان بنیومُت، ییٚمِس غۄلٲمی ہٕنٛز زنجیٖر چھِ آسان گردنہِ منٛز نٲلۍ، غۄلٲمی اندر چھُ ساروی کھۄتہٕ اِمپیکٹ پٮ۪وان گۄڈٕ تُہنٛدِس تہذیٖبس پٮ۪ٹھ، تُہنٛدِس زیٚوِ پٮ۪ٹھ، تُہنٛدِس کلچرس پٮ۪ٹھ، تُہنٛدِس ہیریٹیجس پٮ۪ٹھ۔ تُہنٛز سِولایزیشن چھِ مُتٲثر گژھان۔ قریب الوقتس منٛز آسن نہٕ سٲنۍ بچہِ کٲشُر بولان، تِم آسن اردو دان بنیمٕتۍ، یا آسن یۄس مِکسڈ لینگویج أسۍ ونو، تی آسن تِم بولان۔ پننہِ مادر زیٚوِ کٔرِو رٲچھ، یتھ زیٚوِ اندر چھِ تُہنٛز سِولایزیشن محفوٗظ، تُہنٛز ہیریٹیج محفوٗظ۔ اتھ کٔرِو پنٕنۍ رٲچھ کٔرِو۔ شیخ ونان، کرامن کاتبین تھاو مالہِ ژیتس، یعلمون ما تفعلون۔ نَیہِ ؤریُک پیغام چھُ یِہوٚے، لکھا جا رہا ہے، سب کچھ لکھا جا رہا ہے۔ کرامن کاتبین تھاو مالہِ ژیتس، یعلمون ما تفعلون۔ گۄناہ میٲنۍ لیکھنہٕ آیہِ خطس، وۄنۍ پیوم ژیتس گرٛکہِ وِزِ نوٗن۔ گۄناہ میٲنۍ لیکھنہٕ آیہِ خطس، وۄنۍ پیوم ژیتس گرٛکہِ وِزِ نوٗن۔ لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژیتس گرٛکہِ وِزِ نوٗن۔ بے چھُم لگہِ ییٚلہِ قیامتس، عملا وٕچھ وٕچھ گژھٕ ممنوٗن۔ ییٚلہِ اللہ تعالیٰ نامۂ اعمال دی نا، رِوایتن منٛز چھُ، ییٚمِس دۄشوِس اتھس کٮ۪تھ نامۂ اعمال رۄبن دیُت، سُہ گوٚو رستگار۔ رۄبا، اَسہِ تہِ کر رستگار، یہِ جماعت کرُن رستگار، اَسہِ دِ نامۂ اعمال دۄشوٕنۍ اتھن کٮ۪تھ۔ ییٚمِس کھوورِس اتھس کٮ۪تھ نامۂ اعمال دِنہٕ آو، پٔتۍ کِنۍ نامۂ اعمال دِنہٕ آو، سُہ گوٚو ذلیل تہٕ رُسوا۔ سُہ گوٚو ذلیل تہٕ رُسوا۔ أمِس یی وننہٕ، اقرأ کتابک، تَلہ یہِ کِتاب پنٕنۍ پَر۔ ژےٚ اوسیا گُمان کِہیٖنۍ چھُنہٕ لیکھنہٕ یہِ؟ ژٕ اوسکھا بٲیِس پٮ۪ٹھ ظُلُم کران، دَپان اوسُکھ، مےٚ کُس چھُ پکڑ کرن وول؟ بہٕ چھُس سُفٲرِش، مےٚ چھُ پُلیٖسَس نِش تہِ سُفٲرِش، مےٚ چھُ ریونیوَس منٛز تہِ سُفٲرِش، مےٚ چھُ تمام ڈپارٹمنٹن منٛز سُفٲرِش، مےٚ کُس زانہِ نہٕ، مےٚ کُس کرِ پکڑ؟ تَلہ پنٕنۍ کِتاب پَر۔ ییٚلہِ یہِ کِتاب پَرِ نا، أمِس ژَلہِ کرٛٮ۪کھ نیٖرِتھ۔ أمِس ژَلہِ کرٛٮ۪کھ نیٖرِتھ۔ ہاے، ہاے، یہِ کۄس کِتاب؟ لا یغادر صغیرة ولا کبیرة الا احصاها۔ لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل، یتھ لژھِ پھٔلِس برابر تہِ وزن آسہِ، یۄس ژےٚ کٔرمٕژ چھَتھ، سۄ چھے موٗجوٗد اتھ اندر۔ لۄکٹہِ کھۄتہٕ لۄکٕٹ بُرٕ عمل، یتھ لژھِ پھٔلِس برابر ایٹمس یا ایٹمس برابر، یتھ ایٹمس برابر وزن آسہِ، سۄ تہِ چھے اتھ منٛز موجود، یتھ ژےٚ بُرٲیی کٔرمٕژ چھتھ۔ ژےٚ چھےٚ شک، ژےٚ کُس لیکھی؟ لیکھن وٲلۍ ٲسۍ لیکھان۔ شیخ چھُ ونان، بے شُم لگہِ ییٚلہِ قیامتس، عملا وٕچھ وٕچھ گژھٕ ممنوٗن۔ نیکوکارن نِن جنتس، وۄنۍ پیوم ژےٚ گرٛکہِ وِزِ نوٗن۔ بے شُم لگہِ ییٚلہِ قیامتس، عملا وٕچھ وٕچھ گژھٕ ممنوٗن۔ نیکوکارن نِن جنتس، وۄنۍ پیوم ژےٚ گرٛکہِ وِزِ نوٗن۔ نَیہِ ؤریُک پیغام، ٲخری کتھ، حالانکہ یہِ موضوع چھُ 22 نۄقطن پٮ۪ٹھ مشتمل۔ نَیہِ ؤریُک پیغام، یہِ دُنیا چھُ مسافر خانہ، یتھ چھنہٕ کٕہٕنۍ حقیٖقت۔ ؤری چھُ گُزران، أسۍ چھِ موتس نزدیٖک گژھان۔ یہِ اَسہِ جمع کوٚر، تَمہِ نِش دوٗرن۔ أسۍ دَپان، گٲڑۍ تہِ میٲنۍ، مکان تہِ میون، زٔمیٖن تہِ میٲنۍ، فلٲنۍ جایہِ بنووُم ییٖژاہ پراپرٹی، کمپلیکس بنووُم، دُکان کٔرِم کھڑا، کِہیٖنۍ نہٕ چون واللہ۔ ژٕ چھُکھ مسافر، تٔمۍ سٕنٛدِ کھۄتہٕ تہِ بدتر۔ مسافرس چھُ توتہِ تیٲری آسان، أمِس چھِ پریپریشن آسان، دُہُک سامان سۭتۍ۔ ژےٚ چھے نہٕ پریپریشن، ژٕ چھُکھ ان پریپیئرڈ۔ ییٚتہِ درٛاوُکھ مسجد نٮ۪بر کنہِ، گیٖر دَکہٕ یی ییٚتٮ۪ن کٔدلس نِش، انا للہ و انا الیہ۔ دُنیا چھُ مسافر۔ یہِ چھُ نَیہِ ؤریُک پیغام۔ اللہ تعالیٰ ہن دِتۍ یتھ دُنیاہس ترٛےٚ ناو قرآنس منٛز۔ لا تساوی جناح، یہِ چھُ مچھِ ہُنٛد پر، تتھ ہے چھِ کانٛہہ وُکت یتھ نہٕ کینٛہہ۔ بیت العنکبوت، یہِ چھُ زرِلۍ زالہٕ، گرو منٛز ساروی کھۄتہٕ کمزور گرٕ زرِلِس۔ یہِ دُنیا چھُ تمہِ گرٕ کھۄتہٕ تہِ کمزور۔ بیت الغرور، یہِ چھُ دھوکھُک گرٕ۔ یہِ تھٲیی دھوکھس منٛز یہِ دُنیا، دپی جشن کر، پارٹی کر، بعد میں دیکھا جائے گا۔ یِتھ پٲٹھۍ أڑۍ چھِ ونان، نہ، فی الحال یِم دۄہ چھِ، یِم کڑہوس شٲہی ہِنٛدۍ، عٲشی کڑہوس دۄہ، پتہٕ وٕچھو کیٛاہ بنہِ۔ یہِ پتہٕ چھُنہٕ کٕہٕنۍ زانان، یہِ پتہٕ چھُکھ نہٕ ژٕ زانان کینٛہہ، یہِ پتہٕ آسیا نہ آسیا، کِہیٖنۍ چھُکھ نہٕ زانان۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب۔